آداب دوستو، پینشن ویڈیو چہِ سیریز منٛز زونو تۄہہِ وُنیُک تام فردٕ سُنٛد پینشن، ناخیزن ہُنٛد پینشن تہٕ مۄنڈٕ پینشنس متعلق۔ ؤلِو، آز دِمو تۄہہِ أسۍ زانکٲری شُرۍ پینشنس متعلق۔ ساتھیو، فردٕ سٕنٛدِ وفات پتہٕ چھُ تٔمۍ سٕنٛدِ خاندارنہِ یا خاندارس پینشن میلٲنی، سۭتۍ چھُ مگر تِہنٛدٮ۪ن بچن یا شُرٮ۪ن تہِ 25 ؤری وٲنٛسہِ تام پینشن میلان۔ ہرگاہ زن کٲنٛسہِ کرمچاریس دۄیو کھۄتہٕ زیادٕ بچہٕ آسن، تیٚلہِ میلہِ یہِ پینشن بٔڑِس بچس 25 ؤری وٲنٛسہِ تام واتنس تہٕ باقی بچن میلہِ پننہِ پننہِ وارِ، ییٚلہِ تِم 25 ؤری واتن۔ یہِ پینشن، یتھ أسۍ شُرۍ پینشن چھِ ونان، چھُ آسان مۄنڈٕ پینشنُک 25%۔ تَمیُک مطلب گوٚو، اگر فردٕ سُنٛد مۄنڈٕ پینشن 1000 رۄپیہِ آسہِ، تَمہِ حساب میلہِ تٔمۍ سٕنٛدٮ۪ن دۄن بچن یا شُرٮ۪ن 250 رۄپیہِ پینشن۔ اگر فردٕ سُنٛد کانٛہہ بچہٕ آسہِ ناخیز، تیٚلہِ میلہِ تٔمِس یہِ پینشن پوٗرٕ وٲنٛسہِ۔ دوستو، وٕچھِو تۄہہِ کہِ 1995ٕکۍ پینشن روٗل کوٗتاہ فٲیدٕ چھُ واتناوان تہٕ کِتھ پٲٹھۍ چھُ خاندانس مستحق بناوان۔ تُہۍ روٗزِو سٲنۍ یِم ویڈیو وٕچھان تہٕ واتنٲیِو یِم باقین تام، تاکہِ زیادٕ کھۄتہٕ زیادٕ لُکھ ہٮ۪کن یِمن سکیٖمن ہُنٛد فٲیدٕ تُلِتھ۔ وٕچھان روٗزِو سٲنۍ ویڈیو۔ جے ہند۔